بزرگ اکھ ووت جنگلس من دوپن وی پڑھا بہ نماز تریش چمہ کیور چھ مگر کھاڑ کم سی آب دنیا من تن عجیب قسم کی انسان اکھ انسان انان رز تو بالٹین دپن کنس وات آرام بیاکھ آو تم نیو ژور سہ ثول ژور ہت ہم کر یہ کام یم کر یہ کام تو جنگلن من برو کیر کھنان تو یہ بزرگ آو کیرس پہ ووت ات وچھن آب واریہ بون دپن بہ ہک نو اور وتت کہین رز چھ بالٹین چھ کان چیز چھ وی کیا کر وی بہت ہوکن پان تان شیلس دپن یہ مہ کوڑان قفلہ تو تریش چمو جنگلس من بنائی تھی کیور کیا پران زمانہ جنگلن من کھیر بنان جنگل مطلب زن گو ویران یتھ نستی آس کی کم موجوب مسافرن ہند خطر قفل والن ہند خطر جائے جائے اتھ کٹ بدرس من تہ کیور حالانکہ بدرس من تم سات بستی کہین مگر کیور اس موجود آب اس موجود تو یہ یوکن بہت تان آئی روس کٹ اور روس کٹ آئی سہ گئی وت ات کھیرس پہ اللہ تعالیٰ ہن کیا نظام چلو آب کت ہیور برابر گلس تان روس کٹ ات کٹ نمے زنگ تھین پتھر بس چونٹ پلون چین تریشا گتش تو بہرحال وسط درائے ہو آو جل جل بزرگ دپن انتظام گو کیاز ام وچھنا یہ تریش چون یہ گلس تان آو سہل توتن ووت آب اس بی بون تیس کالس دس آئے پروردگار روس کٹ یوتا قدر چینس دربارس من مشن تیوت مشن حالانکہ بچس مطلب مسلمان چھس انسان چھس اشرف المخلوقات چھس بیس مومن صالح مشن یہ حیثیت تہ مے دنیاس نمازی پڑھن یمس خاطر کور انتظام میان میان بوس اوتن یوت آب بون امس تو اللہ تعالیٰ دلس من الہام فرمو سکت چھن کی کہ روس کٹ چھ میانس دربارس من زیادہ حیثیت محترم چانی کھوت محترم چھ سی البتہ چی نظر بروٹھ ذہنس مزے تتہ آ بالٹین بیس رز یمس بچار نا پتہ رز کیا گو تو نس پتہ بالٹین کیا گو یہ آئی امس پتہ مے چان آئے اللہ تعالیٰ تریش امس پور یقین مے چان آئے تریش اس لیے امس سو سی معاملہ کرن سو تمبل کی انتظام کرو سہ پیار تان سہ پیارو تان اور قفلہ اخ قفل والن سامان ست تم رز تہ ست تم بالٹین تہ ست بہرحال کر تمہ کم کر رز بالٹین تو لوگ آب کھارن دونس بل سہ نت ست آب تو بنم لوٹ تریش چین وضو تہ بنون ہمس سو اللہ تعالیٰ سی معاملہ یمس سو اللہ تعالیٰ ہن یہ معاملہ فرمو چونکہ یہ دنیا دار الاسباب پروردگار یہ انسانس رزق تہ دن شفا تہ دن ساری چیز دن مگر اسبابن اسبابن من اگر کھانا ترک اسباب کر تیل ہک مرتب گھت سہ تمیک یہ حاضر نتیجہ کہینہ